السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس 8تھ، سون یُس موضوع چھُ، گۄڈٕنیُک سبق یُس چھُ، یہِ چھُ دُعا۔ یہِ چھُ لیوٗکھمُت غلام احمد فٲضِل صٲبَن۔ غلام احمد فٲضِل صٲبَس مُتعلِق چھُ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ زان ٲخرَس پٮ۪ٹھ دِتھ۔ تِم زاے 13 اگست 1960 عیٖسوی منٛز۔ پیش کِنۍ ٲسۍ وۄستاد۔ 11 جُلاے 2004 عیٖسوی منٛز سپدے یِم دُنیا پٮ۪ٹھ رحمتِ حق۔ تِم ٲسۍ شٲعر، یِمو چھُکھ واریاہ نعت، حمد لیکھمٕژ۔ دعائے معصوم چھِ اکھ یِہٕنٛز کِتاب اکھ، یَتھ منٛز دُعا تہٕ حمد شٲمِل چھُ۔ گۄڈٕ چھِ الفاظ معنی: کنڈٮ۪ن، سۄکھنن، منحصر، شر، سنٮ۪ر تہٕ دٲے۔ میانٮ۪ن کتھن تہٕ سۄکھنن دِکھنا اثر خدایا، یہِ بو منگے ژےٚ شُرۍ پٲٹھۍ منظوٗر کر خدایا۔ دُعا منگن وول چھُ خدایس منگان، خدایا، میانٮ۪ن کتھن، میانٮ۪ن فریادن دِ تیُتھ اثر کہِ یہِ بہٕ ژےٚ منگے، تہِ کر منظوٗر۔ خدایا، بہٕ چھُسے شُر، شُر یعنی کہِ شُرِس یِتھ پٲٹھۍ نہٕ منٛگُن تگان چھُ کِہیٖنۍ، شُرِس یِتھ پٲٹھۍ نہٕ التجا تہٕ آوُزٲری چھِ تگان کرٕنۍ کِہیٖنۍ، تٔمِس چھُنہٕ یہِ پتہ آسان کہِ بہٕ کٔہۍ منٛگہٕ، منٛگنُک طریٖقہٕ کیٛاہ چھُ۔ یِتھے پٲٹھۍ چھُ دُعا منٛگن وول تہِ وَنان، خدایا، مےٚ چھُے نہٕ منٛگنُک طریٖقہٕ تگان پتہ کِہیٖنۍ، مگر وۄنۍ یِتھ پٲٹھۍ ژےٚ منٛگان چھُسے بہٕ خدایا، تِتھ پٲٹھۍ کر مےٚ قبوٗل، تِتھ پٲٹھۍ کر مےٚ منظوٗر تہٕ دِ مےٚ۔ شر روزِ ہمالس، کُلزم تہِ روزِ حٲران، دِ تیُتھ سنٮ۪ر خدایا، دِ تیُتھ تھزر خدایا۔ شر روزِ ہا ہمالس، ہمالیہ آسیو تۄہہِ پتہ گوٚبرو، ہمالیہ چھُ اکھ پہاڑ اکھ، کُلزم یُس چھُ، یہِ چھُ اکھ سمندر اکھ، یُس واریاہ سوٚن چھُ۔ خدایا، میانٮ۪ن کتھن، مےٚ دِ تیُتھ، میانٮ۪ن کتھن دِ تیُتھ سنٮ۪ر، تیُتھ تھزر، مےٚ دِ تیُتھ سنٮ۪ر، تیُتھ تھزر دِ مےٚ، یُتھ ژےٚ ہمالیہ پہاڑس چھُ دیُتمُت، یا یُتھ ژےٚ سنٮ۪ر چھُ دیُتمُت کٔمِس، یُتھ ژےٚ سنٮ۪ر چھُ دیُتمُت کُلزم سمندرس چھُ دیُتمُت سنٮ۪ر۔ روزان دٔے ژٕ گژھتم ہر جایہِ باغہٕ پھُلنم، میانٮ۪ن کنڈٮ۪ن کنڈٮ۪ن کر گُلہٕ ہایہِ تر خدایا۔ خدایا، مےٚ گژھ ژٕ روزان دٔے، مہربان گژھ ژٕ مےٚ، دۄہے دۄہے گژھ ژٕ مےٚ مہربان۔ مےٚ ہر جایہِ باغ پھُلنم، ہر جایہِ کیٛاہ، میانہِ زندگی منٛز کیٛاہ گژھِ؟ خوشی، خوشی خوشی، پریشٲنی گژھن دوٗر گژھٕنۍ، خوشی گژھِ میانہِ زندگی منٛز یُن۔ ہر ہمیشہ گژھٕ بہٕ خۄش روزُن۔ میانہِ زندگی منٛز کُنہِ تہِ جایہِ پریشٲنی منٛز مُبتلا گژھٕ نہٕ بہٕ گژھُن کِہیٖنۍ، کُنہِ غمَس منٛز گژھٕ نہٕ بہٕ مُبتلا گژھُن کِہیٖنۍ۔ میانٮ۪ن کنڈٮ۪ن کنڈٮ۪ن کر گُلہٕ ہایہِ تر خدایا۔ خدایا، یِم تہِ مُشکِلات اَنے، خدایا، یِم تہِ مےٚ مُشکِلات درپیش اَنے، یِم تہِ مےٚ پریشٲنی اَن، یِم تہِ مےٚ مُصیٖبت اَن، خدایا، تِم کَرَکھ کِمَن منٛز تبدیٖل؟ تِم کَرَکھ خوشیَن منٛز تبدیٖل، تِم کَرَکھ شٲدمٲنی منٛز تبدیٖل کَرَکھ تِم۔ یَتھ میانہِ عُمرِ منٛز تھاو سونتُک بہار قٲیِم، ماگُک نہٕ ڈر خدایا، ہردُک نہٕ شر خدایا۔ وٕچھ سا تشبیٖہ کوکُن چھِ دِژمٕژ أمۍ شٲعرَن، یعنی کہِ یَتھ میانہِ عُمرِ منٛز تھاو سونتُک بہار قٲیِم۔ خدایا، یِتھ پٲٹھۍ سونتَس منٛز پرٛٮ۪تھ طرفہٕ گُل و گُلزار چھِ پھُلان، پرٛٮ۪تھ طرفہٕ پھُلَے چھِ آسان، پرٛٮ۪تھ طرفہٕ کُلۍ یِم چھِ آسان وَنٛدَس منٛز چھِ آسان یِمَن پَن پیوٚمُت ؤسۍ اور یہِ سونتَس منٛز چھِ یِمَن پَن، سٲرسٕے سبزارَے سبزار پھُلان، ہر طرفہٕ چھِ آسان خوشی، ہر طرفہٕ چھِ آسان شٲدمٲنی۔ دَپان تِتھَے پٲٹھۍ تھاو خدایا تہِ میانہِ زندگی منٛز تہِ تھاو سونتُک بہار قٲیِم۔ یِتھ پٲٹھۍ سونتَس منٛز چھِ آسان خوشی خوشی، سونتَس منٛز چھِ آسان پھُلَے پھُلَے، سونتَس منٛز چھِنہٕ کانٛہہ ٹٮ۪نشَن آسان کُنہِ تہِ کُلِس، کُنہِ تہِ، پرٛٮ۪تھ طرفہٕ چھِ آسان سبزارَے سبزار۔ کُلِس چھُنہٕ آسان یہِ تصورے کہِ مےٚ کیٛاہ پیٚیہِ پَن ؤسِتھ، مےٚ درٛاو پَن، مےٚ درٛاو پھُلَے درٛاے مےٚ، مےٚ کیٛاہ پیٚیہِ؟ یِتھَے پٲٹھۍ خدایا، مےٚ کَتہِ کٲم مُصیٖبتو نِش، پریشٲنیو نِش، غمو نِش، دادیو نِش، بَلایو نِش، یعنی کہِ دُشمنو نِش، پرٛٮ۪تھ کُنہِ نِش تھاو ژٕ میٛٲنۍ زندگی، کیٛاہ تھاو ژٕ؟ میٛٲنۍ زندگی تھاو ژٕ یِمو کاسہٕ، یِم دٲدۍ، یِم غم، یِم پریشٲنی کاسہٕ۔ یِتھ پٲٹھۍ سونتَس منٛز چھِ آسان، سونتَس منٛز چھِ آسان، سونت یُتھ چھُ آسان، تِتھَے پٲٹھۍ تھاو ژٕ میٛانہِ زندگی منٛز تہِ۔ سونتُک یُتھ بہار یُس چھُ آسان، تِتھَے پٲٹھۍ تھاو ژٕ میٛانہِ زندگی منٛز تہِ بہار۔ ماگُک نہٕ ڈر خدایا، ہردُک نہٕ شر خدایا۔ یِتھ پٲٹھۍ ماگَس منٛز کیٛاہ چھِ آسان گوٚبرو؟ ماگَس منٛز چھِ آسان تۭر واریاہ۔ ماگ، ماگ سُہ رٮ۪تھ یَتھ منٛز واریاہ تۭر چھِ آسان، تُل کتُر چھُ لگان، شِشُر گانٛٹھ چھُ لگان، یُس موسم آز چلان چھُ، چِلَے کلان چھِ آسان۔ دَپان یِتھ پٲٹھۍ یَتھ منٛز پریشٲنی چھِ آسان اِنسانَس، تٕرِ ہُنٛد چھُ آسان، خوف چھُ آسان۔ آب چھُ یُس چھُ، تَتھ چھِ کورٕ چھِ لگان تَتھ آبَس، شِشُر گانٛٹھ چھِ لگان، پرٛٮ۪تھ کانٛہہ چیٖز، پرٛٮ۪تھ کانٛہہ کُلۍ کٔٹۍ، ہر کانٛہہ جاندار یُس چھُ آسان، یہِ چھُ آسان پریشان چھُ آسان۔ ہردَس منٛز کیٛاہ چھِ گژھان کٲم؟ ہردَس منٛز چھِ ساروِین یِم پَن چھِ آسان، کُلۍ چھِ آسان، یِمَن چھِ پٮ۪وان پَن ؤسۍ ؤسۍ۔ خدایا، یُتھ خوف گژھِ نہٕ آسُن کِہیٖنۍ، یِتھ پٲٹھۍ ماگُک تہٕ ہردُک خوف چھُ آسان، یُتھ خوف گژھِ نہٕ آسُن کِہیٖنۍ کہِ میٛانہِ زندگی منٛز کیٛاہ گژھِ، کُنہِ ساتہٕ کانٛہہ وَڑٕ وٲرِدات گژھِ، کانٛہہ ایٚکسِڈٮ۪نٛٹ گژھِ، کانٛہہ تیُتھ کانٛہہ ٹرٛیجڈی گژھِ، تہِ گژھِ نہٕ مےٚ آسُن کِہیٖنۍ۔ رَتہٕ حال میون کِردار، دِل زٮ۪و چلن تہٕ گُفتار شوٚنٛزرٕ صداقتس پٮ۪ٹھ تھاو منحصر خۄدایا۔ خۄدایا، پرٛٮ۪تھ حال، یَتھ حالس منٛز تہِ آسہٕ بہٕ، چاہے أمیٖر آسہِ، چاہے غریٖب آسہِ، چاہے وہ راتھ آسہِ، چاہے دۄہ آسہِ، پرٛٮ۪تھ حالس منٛز، پرٛٮ۪تھ حالس منٛز، چاہے خوشی آسہِ، چاہے غم آسہِ، کینٛہہ تہِ آسہِ، خۄدایا، میون کردار یُس چھُ، میون کریکٹر یُس چھُ، میٲنۍ دِل یُس چھُ، میٲنۍ زٮ۪و یُس چھُ، میون چلن یُس چھُ، میون گُفتار یُس کتھ کرنُک، یعنی کہِ طریٖقہٕ چھُ، یعنی کہِ ہر حالس منٛز، اَمہِ سۭتۍ گژھِ خۄدایا یہِ تھاو کیٛاہ، کتھ پٮ۪ٹھ؟ شوٚنٛزرس پٮ۪ٹھ، پٲکی پٮ۪ٹھ تھاو، صداقتس پٮ۪ٹھ تھاو، پٔزِس پٮ۪ٹھ تھاو، منحصر تھاو، قٲیِم تہٕ دٲیِم تھاو۔ منحصر گوٚو قٲیِم تہٕ دٲیِم تھاو خۄدایا۔ یعنی یَتھ حالَس منٛز تہِ ژٕ تھاوَکھ مےٚ، مگر تَتھ حالَس منٛز تہِ تھاو میون کِردار، دِل، زٮ۪و، میون طور طریٖقہٕ، وۄتھُن بِہُن، کھیوٚن، ہر کانٛہہ چیٖز تھاو کیٛاہ؟ شوٚنٛزرَس تہٕ صداقتَس پٮ۪ٹھ، شوٚنٛزرَس تہٕ صداقتَس پٮ۪ٹھ تھاو قٲیِم تہٕ دٲیِم۔